آز شُپینٕکۍ ودان کۄلگامِکۍ پُلوامِکۍ ودان اسلام آبادٕکۍ ودان دپان نہ حظ آز نے روٗدُک سیٖزنٕے ونٛدس منٛز اوس نٔنِس چِلے کلانس گرد وۄتھان تیوٗت اوس گرم اوس نہ حظ تیوٗت اوس گرم نٔنِس چِلے کلانس حظ گرد وۄتھان گرمس منٛز آز گرمُک موسم ونٛدس منٛز اوس سردی ہُنٛد موسم روٗدُک تہٕ شِنُک موسم پیوٕے نہٕ آز چھُ گرمی ہُنٛد موسم زٔمیٖندارس تہِ آز گرم ضروٗرت وٲر بناوان وٲلِس تہِ گرم ضروٗرت باغ وٲلِس تہِ سبزی وٲلِس تہِ آز پیوان روٗد زن چھُ ونٛدٕ وُنہِ تہِ چھِنہٕ أسۍ پھیرن ترٛاوان وُنہِ تہِ چھِنہٕ پھیرن ترٛاوان کِہینۍ بے وق بٲرِش وجہ چھُ یِہوے یِہوے چھُ بوٚڑ وجہ بے حیٲیی عام بے شرمی عام وۄنۍ چھُنہٕ تصورٕے لڑکس یہِ ما چھُ مےٚ مول یہِ ما چھُ زیُٹھ مےٚ ما پزِ أمِس تھی باحیا روزُن مےٚ ما پزِ أمِس تھی کلامس منٛز بڑٕ احتِیاط کتہِ روٗد یہِ حیا والدین تہِ چھِ اتھ منٛز زِندٕ دار یہِ تہِ پزوٕ تۄہہِ مانُن ییٚلہِ مٲلۍ کوٚر کورِ سۭتۍ ہُکٕٹ کورِ کوٚر بٲیِس سۭتۍ ہُکٕٹ تہٕ گرِکۍ ٲسۍ سٲری وٕچھان تہٕ اتھ کٲنٛسہِ ووٚن نہٕ کٲنٛسہِ کینٛہہ ژےٚ ما کوٚرُتھ کینٛہہ گۄناہ مول چھُ کران بچس ایپرِشیٹ ییٚلہِ نہ بچہٕ أمِس نژِ اگر مولوی بنیوُس دپان چھُس بس تاوُن ژھُنُتھ سٲنِس قبیٖلس وۄنۍ کیاہ سا دیٖنہٕ آسہِ رِشتہٕ تہِ بنیووُکھ سادٕ مولوی بنیو وۄنۍ دِی نہٕ رِشتہٕ تہِ دِی نہٕ کٕہٕنۍ اگر وۄنۍ یہِ ڈانسر بنیو گیٚوَن وول بنیو تیٚلہِ چھُ أمِس مول کران بڑٕ ایپرِشیٹ ہے یہِ بنیو نِچوٗ بنیو گیٚوَن وول ہا وۄنۍ چھِ حظ مُنظم جمالژٕے بنان تِم چھِ راتس منٛز بٔستِین تھاوان یِتھٕے پٲٹھۍ تہٕ یہِ تہِ چھُ بیاکھ مُصیٖبت تہٕ ٲخری کتھ کرٕ بہٕ عرض فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرموکھ عذاب مُصیٖبت تکلیٖف پریشٲنی یِمن ہُنٛد بوٚڑ اکھ سبب چھُ ییٚلہِ معاشرس منٛز شرابی حلال قرار دِنہٕ شرابی وننہٕ کیاہ یہِ چھُ حلال ییٚتہِ چھِنہ وارا ونان کٔشیٖر منٛز حظ کُنہِ ساتہٕ کران اسہِ تہِ فون مطلب حال حالٕے کوٚر مےٚ أکۍ پنٕنۍ لڑکن فون دوٚپُن نہ حظ وارا چھِ ییٚتہِ ونان ڈاکٹر چھُ دپان گرمی چھِ بیٖر علاج یہِ چھنہٕ حرام أسۍ حظ وۄنۍ چوان یہِ چھنہٕ حرام کینٛہہ مےٚ دوٚپ أمِس یہِ چھُ حرام ییٚمیُک کلیٖل ییٚمیُک کثیٖر حرام آسہِ شریعت چھُ ونان تمیُک کلیٖل تہِ چھُ کیاہ یہِ بیٖر ٲسۍ تن یہِ کوڈیٖن ٲسۍ تن یہِ بدل کانٛہہ بلاے ٲسۍ تن یہِ چھُ سورُے یہِ چھُ حرام.